لٔعِق۔ والدین لعِق، لعِق چھِ وَنان تَتھ چیٖزَس یُس ژٕہہ نہٕ یی۔ پَتہٕ دی میچھر۔ میچھر مۄکلووُن دِتھ، پَتہٕ کَتہِ چھِ چھَکان سُہ أسۍ؟ نٮ۪بر۔ چِنٛگَم تہِ ییٖتِس کالَس میچھرا دِوان چھُ، تیٖتِس کالَس چھِ ژاپھ دِوان۔ یہِ تھاوو ٹیوٚٹھ گوٚو وۄنۍ۔ ٹیٚچھر دیُتُن، وۄنۍ چھَنہٕ مےٚ یہِ ژاپھ دِنٕچ ضروٗرت، وۄنۍ چھَنہٕ مےٚ اَتھ ژٕہہ ژٕہہ دِنٕچ ضروٗرت کینٛہہ، بہٕ چھَکہٕ وۄنۍ نٮ۪بر، مےٚ چھُنہٕ ضروٗرت۔ الناس عبید الدنیا، لُکھ چھِ دُنیہٕکۍ غۄلام۔ دوٚیِم جملہٕ، والدین لعق علی السنتہم، یِم لُکھ دُنیہٕکۍ غۄلام چھِ نا، یِمو چھُ دیٖن تھوٚومُت زیَن پٮ۪ٹھ ییٚتٮ۪ن۔ اَتھ چھِ ژٕہہ ژٕہہ۔ گوٚو دوٚیِم جملہٕ۔ ترٛیٚیِم جملہٕ، یحوطونہ ما درت معائشہم۔ ییٖتِس کالَس دیٖن چھُکھ فٲیدٕ دِوان، تیٖتِس کالَس چھُ دیٖن دَران۔ مےٚ چھُ دیٖن دِوان فٲیدٕ، بہٕ چھُس دیٖن دَران۔ ژوٗرِم جملہٕ، فاذا محصوا بالبلاء قل الدیانون۔ ییٚمہِ وِزِ دیٖن یِتھٲے امتحان دِیَکھ، مُشکِل میلٮ۪کھ دیٖنہٕ طرفہٕ کینٛہہ، تٔمِس وِزِ چھِ کٔژ تام دیٖندار روزان، باقٕے چھِ۔ چھا یِتھی أسۍ؟ یہِ چھا سٲنی کَتھ چلان؟ یہِ چھِ میٲنۍ کَتھ چلان۔ یہِ چھِ سارنٕے ہٕنٛز کَتھ چلان۔ سید الشہداء علیہ الصلوۃ والسلام چھُ نبض ژےٚ تہٕ مےٚ، پَتہٕ ؤنِن یِم ژور جملہٕ۔ اِنسانا، ژٕ چھُکھ دُنیاہُک غۄلام، گٔے کیٛاہ ژٕ؟ دیٖن ہا چھُ بنومُت مِٹھایہِ پھوٚل، زیٚوِ پٮ۪ٹھ چھُکھ ژٕہا ژٕہا۔ ییٖتِس کالَس یہِ دیٖن فٲیدٕ دِوان چھُ، تیٖتِس کالَس چھُکھ أتھۍ اَلنہٕ تہٕ وَلنہٕ یِوان۔ أمۍ مۄکلو فٲیدٕ دِتھ، قل الدیانون، وۄنۍ چھُنہٕ دیٖندار۔ اگر کُنہِ تہِ ساتہٕ دیٖن اپوزِٹ ڈایریکشن منٛز آسہِ فٲصلہٕ دِوان، تٔمِس چھُنہٕ دیٖندار روزان۔ اکھ گوٚو دیٖندار آسُن، بیٛاکھ گوٚو دیٖن باز آسُن۔ دیٖن باز۔ کانٛہہ چھُ آسان چال باز، چھُنہ؟ کانٛہہ چھُ آسان، چھُنہ، باز چھُ واریاہ لگان پتہٕ کنہِ، چال باز چھُ، بیٚیہِ کیٛاہ وَنہوس أسۍ؟ سیاست باز چھُ کانٛہہ، کانٛہہ چھُ بیٚیہِ کینٛہہ باز، کانٛہہ چھُ دیٖن باز۔ باز چھُ فارسی لفظ۔ باز چھُ ترٛاوان بازی منٛز۔ بازی گوٚو کھیل، گِنٛدنا، گِنٛدُن، گِنٛدُن۔ اکھ گوٚو دیٖندار، بیٛاکھ گوٚو دیٖن باز۔ اکھ چھُ دیٖنس پٮ۪ٹھ پٔزۍ پٲٹھۍ، بیٛاکھ چھُ دیٖنس سۭتۍ گِنٛدان۔ دیٖندار کُس گوٚو تہٕ دیٖن باز کُس گوٚو؟ ییٚتٮ۪ن وَنہِ ہا کانٛہہ، "بہٕ چھُس نہٕ مومِن کینٛہہ"، سٲری چھِ کران دعویٰ، "بہٕ چھُس دَپان، بہٕ چھُس مومِن"، تِم چھِ کران دعویٰ۔ حقیٖقتاً بہٕ چھُسا نہ چھُسا، یہ مجھے خود پتہ ہے، مےٚ چھِ پانَس پَے بہٕ کیٛاہ بَلاے چھُس۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ پانَس پَے أسۍ کیٛاہ چھِ۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ پَے۔ دیٖندار وَنان تٔمِس یُس ہمیشہِ دیٖنسٕے پٮ۪ٹھ روزِ۔ ہمیشہِ۔ مُشکِل آسٮ۪س، دیٖندارٕے چھُ۔ سختی یِیَس، دیٖنسٕے پٮ۪ٹھ چھُ۔ پریشانی یِیَس، دیٖنسٕے پٮ۪ٹھ چھُ۔ اگر دیٖنس پٮ۪ٹھ کانٛہہ فٲصلہٕ ترٛاوِ، پتہٕ دِیَس دیٖن خلاف، تٔمِس خلاف دِیہِ، توتہِ روزِ دیٖنسٕے پٮ۪ٹھ۔ دیٖن باز چھُ پَتہٕ کُس گوٚو؟ یُس تِتسٕے کالس دیٖنس پٮ۪ٹھ چھُ، ییٖتِس کالس دیٖن أمِس فٲیدٕ دِوان۔ بہٕ چھُس واریاہن گامن پھیران۔ 2020 پٮ۪ٹھ آس بہٕ اورٕ کٲمٕے، اَکہِ دۄہ أکِس بناوان، بیٚکہِ دۄہ بیٚکِس، تقریٖباً پھیوٗرُس بہٕ واریاہ علاقہٕ۔ کینٛہہ علاقہٕ چھِ تِم، بہٕ گوس پَرُس تَتھ گامَس، بہٕ گوس یِہُس بیٚیہِ۔ پَتہٕ دوٚپمَکھ، ہے، پَرُس ییٚلہِ بہٕ مجلِس پَرنہِ آیوس یور، فلٲنۍ ہوجا اوس ییٚتٮ۪ن بِہِتھ، فلٲنۍ زوار اوس ییٚتٮ۪ن بِہِتھ، فلٲنۍ اوس ییٚتٮ۪ن بِہِتھ۔ تِم کَتہِ؟ ٹھیٖکھٕے چھا؟ بٮ۪مار ما گٔے؟ تِم کَتہِ؟ یِہُس کَتہِ تِم؟ زِندَے چھا؟ زِندَے حظ چھِ۔ ٹھیٖک حظ چھِ۔ ژٕ آیوکھ پَرُس ییٚمے شبہٕ یور۔ تَتہِ پٮ۪ٹھ وٕنیُک تام گوٚو اَکھ ؤری۔ ژےٚ چھے پَے أکِس ؤرِیَس منٛز کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ تِمَن اوس یِتھٲے نیٛاے رَژھِ ہنا گامَس منٛز۔ پَتہٕ ییٚلہِ حاکمِ شرعَس پٮ۪ٹھ ترٛووُکھ، دیٖنَس پٮ۪ٹھ ترٛووُکھ، ییٚلہِ دیٖنی فٲصلہٕ کوٚرُکھ، تِمَن نیوٗکھ سُہ اَتھٕ منٛز، تِمَن دوٚپُکھ، "نہ، تُہۍ چھِو ناحقَس پٮ۪ٹھ، تُہۍ چھِو بٲطلَس پٮ۪ٹھ۔" تِژٕے کھٔژ تِمَن شرارت، تِمو ترٛوو مسجد تہِ أتی، اِمام بار تہِ، دیٖن تہِ، یہِ گوٚو سورُے تۄہہِ، أسۍ نیرو پانَس۔ یہِ چھُ واریاہَن گامَن گژھان۔ چھا صحیح کَتھ؟ اَتھ وَنو برٛیکٹَس منٛز اَکھ مِثال اَکھ۔ سُہ گژھِ فِٹ أکِس شرطَس پٮ۪ٹھ، مِثال اَکھ پٔرِو گۄڈٕ۔ اللهم صل على محمد وآل محمد۔ مولا الموحدین، امام العارفین، یعسوب الدین، امیر علی ابن ابی۔ شٲعری کران، سُہ اوس شٲعر، سُہ اوس شعر لیکھان مولا سٕنٛدِس پگہس منٛز۔ تَتھ زمانہٕ اوس کلچر اکھ، ییٚلہِ جنگ لگہِ نا دۄن دَرٮ۪ن، یِم تہِ ٲسۍ پران چھِ پویٹری، تَتھ رجس وَنان، رجس۔ ہُم تہِ ٲسۍ وَنان پویٹری۔ مولا سٕنٛدِ خٲطرٕ اوس اکھ شٲعر اکھ شعر لیکھان پرٛٮ۪تھ دۄہ۔ یہِ یَپٲرۍ تہِ نیرِ ہا، لُکھ ٲسۍ تھوٚد وۄتھان، "یو، یہِ چھُ مولا سُنٛد خاص شٲعر، تھوٚد ؤتھِو، جاے ترٛٲیِو أمِس۔" أمِس کٔمۍ اوس یہِ عزت دیُتمُت أمِس شٲعرَس؟ دیٖنَن۔ بہٕ اگر یہِ لباس لٲگِتھ نیرٕ، پَتہٕ ییٚلہِ دُکان کِنۍ نیرٕ، تہٕ تیُتھ تھوٚد، "ہے، السلام علیکم، یَپٲرۍ چھِ حظ اکھ زٕ چاے تہٕ کینٛژھا چھا؟" مےٚ کٔمۍ دیُت یہِ عزت؟ دیٖنَن۔ یہِ لباس دیُت نا دیٖنَن۔ یہِ شٲعر تہِ اوس دیٖن کِس عزتَس پٮ۪ٹھ نَژان۔ لُکھ ٲسۍ أمِس عزت کران، لُکھ ٲسۍ أمِس جاے ترٛاوان۔ یو، یہِ کُس؟ یہِ چھُنا مولایہِ کائنات سُنٛد خاص شٲعر، أمِس کٔرِو عزت۔ دۄہا دۄہا گُزریو، عجیٖب چھُ یہِ دُنیا۔ دۄہا دۄہا گُزریو، ماہِ رمضان چھُ، یِہوٚے شٲعر نیٖرتن دۄہلہِ، دُہچہِ 1 بجہِ، 12 بجہِ نیوٗ أمۍ ژُؤتِس پٮ۪ٹھ شراب چٮ۪تھ۔ آے نفر پانٛژھ 10، روٚٹُکھ تہٕ دوٚگُکھ أتی۔ ہے، ما لٲیوُس، یہِ ہا چھُ مولا سُنٛد خاص نفر۔ تیٚلہِ کیٛاہ، پٔکِو نیوٗن مولاہَس نِش۔ سُے وَنٮ۪س، کٔژ گۄناہ کٔرۍ أمۍ شٲعرن؟ اَکُے گۄناہ کوٚر مےٚ، أمۍ کٔرۍ زٕ ترٛےٚ گۄناہ۔ اَکھ پھٕٹرووُن روزدار۔ چاہے یہِ شراب سۭتۍ پھٕٹرایہِ یا کھۄرمہٕ سۭتۍ پھٕٹرایہِ، روزدار پھٕٹراوُن کیٛاہ چھُ؟ گۄناہ۔ مگر یہِ اوس اَکھ گۄناہ۔ دوٚیِم گۄناہ اوس روزدار پھٕٹرووُن حرام چیٖز سۭتۍ۔ گٔے زٕ گۄناہ۔ ترٛیٚیِم گۄناہ اوس شراب چیوٚن، چاہے یہِ روزدٲری منٛز چیٚیہِ ہے، چاہے افطار پتہٕ چیٚیہِ ہے، شراب اوس شراب۔ ژوٗرِم گۄناہ اوس گۄناہ کوٚرُن علی الاعلان، سارنٕے برونٛہہ کنہِ کوٚرُن گۄناہ۔ یہِ چھُ بوٚڑ گۄناہ۔ اَوٕ ژوٗرِ ژھیٚپہِ کَرِ کانٛہہ گۄناہ۔ تَتھ چھُ توتہِ فرق اَکھ، مےٚ گوٚو ننہِ وارٕ کَرِ گۄناہ۔ یہِ چھُ پنٛنٮ۪ن گۄناہَن پٮ۪ٹھ جری گوٚمُت۔ کٔژ گۄناہ کٔرِن؟ وۄنۍ تُلُکھ مولا یہِ کَن، مولا، چون یہِ خاص شٲعر نا، أمۍ چیوٚو شراب۔ وۄنۍ مولا، وۄنۍ دِیِو فٲصلہٕ، وۄنۍ پگاہ یِمَن دُکان۔ یُس یہِ شٲعر چھُنا، یہِ چھُ شٲعر خۄش، أمِس چھِ کالر تھٔدۍ۔ ہتا یار، مولا پیوٚو وۄنۍ مےٚ خلاف، بہٕ چھُس مولاہَس خاص پَنُن نفر۔ مےٚ ہیٚکہِ نہٕ کِہیٖنۍ ؤنِتھ۔ بہٕ چھُس پَتہٕ پٮ۪ٹھ أمۍ سُنٛدُے روٗدمُت۔ مےٚ وَنہِ نہٕ کِہیٖنۍ۔ شٲعرٕ سٕنٛدۍ گَرِکۍ، قبیٖلہٕ دار، رِشتہٕ دار، یِم آیہِ کالَے مولاہَس۔ مولا، مےٚ چھے پَیی، یہِ چھُ پَنُن نفر، کِہیٖنۍ پَرواے چھُنہٕ۔ یہِ حُکُم آسہِ تی کَرُن۔ ہتا کٔمِس نِش ٲس تہِ؟ یا امیر المومنین، أمۍ نہ مون نہٕ پننِس بٲیِس حضرت عقیلس کینٛہہ۔ پنُن بوے حضرت عقیل آیوس، بایہِ، وۄنۍ چھُکھ ژٕ خلیفہٕ، مۄکلے اَسہِ سختی ہِنٛدۍ دۄہ، وۄنۍ آے اَسہِ اَصٕل دۄہ، وۄنۍ ہُراو تہٕ میٖلہِ ژےٚ پٮ۪نشنس کینٛژھا۔ مولانا دوٚپُس، کِہیٖنۍ پرواے چھُنہٕ۔ دوٚپُن، مولانا کیٛاہ کوٚرُس؟ تٔمۍ تُل سیٖکھ، کَتھ منٛز ترٛووُن؟ نارَس منٛز۔ تُلنَس لَگوٚنَس اَتھَس۔ حضرت عقیل دوٚپُس، مولانا، یہِ چھا کران؟ دوٚپُس، آ، یہِ نار کوٚرتھٕ برداش؟ سُہ نار کَتہِ کَرَکھ برداش پَتہٕ؟ ژٕ چھُکھ مےٚ وَنان، بہٕ دِمَے ژےٚ علاوٕ؟ مےٚ نِش تہِ چھے کَتھ۔ مولا اوس یُتھُے، اِمام اوس یُتھُے۔ وۄنۍ یہِ شٲعر ووٚنُکھ، أمۍ سٕنٛدۍ رِشتہٕ دار وِشتہٕ دار آیہِ کالَے، دوٚپُس، مولا، وۄنۍ کٔرۍ زِ حِساب سانٕے پَگاہ فٲصلہٕ، وۄنۍ کِہیٖنۍ پَرواے چھُنہٕ۔ لوٚگ پَگاہ اجلاس۔ یہِ شٲعر اوٚنُکھ تھپھ کٔرِتھ۔ مولایہِ کائنات، امیر بیان، امیر سخن، عرفانُک سمندر چھُ بِہِتھ ممبرس پٮ۪ٹھ۔ او، کٔمۍ وُچھ یہِ شراب چٮ۪وان؟ گواہ چھُوا کانٛہہ؟ گواہ گژھِ نا نیرُن۔ اکھ ووٚتھ، مولا مےٚ وُچھ۔ بیٛاکھ ووٚتھ، مولا مےٚ تہِ وُچھ۔ بیٛاکھ ووٚتھ، مولا مےٚ تہِ وُچھ۔ اسلٲمی حکوٗمتس منٛز چھُ اکھ چیٖز اکھ گژھان، اگر کانٛہہ گۄناہ کرِ نا، تٔمِس چھِ یِوان کوڑٕ لاینہٕ، تعزیٖر لاینہٕ، حد یِوان جٲری۔ ییٚتہِ چھُنہٕ کانٛہہ سیکولر گورنمنٹس منٛز چھُنہٕ یہِ چلان۔ تَتہِ چھُ یِوان حد جٲری کرنہٕ، تاکہِ سُہ تَمہِ جہنمٕکہِ نارٕ نِش بچہِ، ییٚتی دِموس عذاب تہٕ یہِ کرون خلاص أمِس، یہِ کرون پاک۔ مولانا دوٚپ، اچھا، أمۍ چھِ ژور گۄناہ کٔرمٕتۍ، أمِس چھِ ییٖتۍ کوڑٕ لاینہِ، ییٖتۍ تعزیٖر لاینہِ۔ اَتہِ اوس کوڑ لایَن وول اَکھ، کوڑ لایان اوس۔ مولانا دوٚپ، ژٕ مہٕ لایَس آز کینٛہہ، آز لایَس بہٕ پانَے۔ کیٛازِ؟ أمۍ منٛدچھوو میون۔ مولانا تُل تہٕ لوگ۔ پیوٚو یہِ شٲعر پتھر بُتھِ کِنۍ۔ ییٚلہِ وۄنۍ یہِ ٹھٲٹھ آو، دگ وگ شیہلٲو، ووٚتھ تھوٚد، مولا، مےٚ اوس نہٕ یہِ بھروسہٕ ژےٚ پٮ۪ٹھ کینٛہہ، یہِ وۄمید ٲسٕم نہٕ۔ مولا دوٚپُس، تیٚلہِ کُس وۄمید ٲسٕے ژےٚ؟ بہٕ کرا چانہِ موٗجوٗب غلط؟ بہٕ کرا چانہِ دوستی موٗجوٗب حقس ناحق؟ نہ، علی ہیٚکہِ نہٕ یہِ کٔرِتھ کینٛہہ۔ تیٚلہِ ژھانٛڈُن بیٚیہِ کانٛہہ۔ مولا، مےٚ ٲس نہٕ۔ ووٚتھ تہٕ درٛاو یہِ شٲعر، دَزان دَزان درٛاو اَتہِ، أمۍ سٕنٛدۍ گَرِکۍ تہِ درٛاے، أمۍ سٕنٛدۍ قبیٖلہٕ وٲلۍ۔ یہِ گوٚو اَہَنٛدِ قبیٖلٕے پھیٖرِتھ، اَہَنٛد ہٮ۪تھ۔ مولا، اَسہِ ٲس نہٕ یہِ وۄمید کینٛہہ۔ أسۍ ہے چھِ خاص نفر ٲسۍ بَچہٕ پٮ۪ٹھَے۔ یِتھُے چٲنۍ خاص مُریٖد ٲسۍ گۄڈٕ پٮ۪ٹھَے، یی کوٚرتھٕ ژےٚ۔ شٲعر درٛاو، نیران نیران کوٚرُن اعلان، دوٚپنَس، مولا، أزکہِ پٮ۪ٹھ چھُس اعلان کران۔ دوٚپُس، کیٛاہ؟ بہٕ، میون قبیٖلہٕ، میون گرٕ، أسۍ رَلو سٲری معاویہس سۭتۍ۔ تہٕ بہٕ لیکھٕ أزکہِ پٮ۪ٹھ شعر کٔمۍ سٕنٛدِس مدحس منٛز؟ معاویہ سٕنٛدِس۔ مولا دوٚپُس، ہے شٲعر، تَلہ یوٗرۍ۔ أنِو تِم سٲری یوٗرۍ۔ کیٛاہ ووٚنُتھ؟ بہٕ رَلہٕ معاویہس سۭتۍ۔ نیر گژھ۔ بیٚیہِ تہِ اگر کانٛہہ نیُن چھُے نا ییٚتہِ، سُہ تہِ نہِ پانس سۭتۍ۔ اگر سورُے دُنیا معاویہ سۭتۍ رَلہِ، تو پتہٕ تہِ پیٚیہِ نہٕ علی مرتضیٰ علیہ السلام ہٕنٛدِس اصوٗلس پٮ۪ٹھ ذرہ برابر تہِ فرق۔ یہِ شاعر، ییٚمۍ شراب دامہ چوٚو، یہِ اوس نا دیٖندار، یہِ اوس نا دیٖنسٕے پٮ۪ٹھ اوس نا یہِ، مومِن اوس نا یہِ۔ وۄنۍ ییٚلہِ اِسلامن أمِس خلاف یِتھٲے فٲصلہٕ دیُت، یہِ کیٛاہ بنیو؟ کیٛاہ بنیو وۄنۍ؟ بے دیٖن۔ ترٛووا دیٖن أتی؟ بس۔ پتہٕ منٛگنہٕ خٲطرٕ چھِ أسۍ ریڈی، دیٖنس دِنہٕ خٲطرٕ چھِنہٕ أسۍ ریڈی۔ کیٛاہ فرماوان سید الشہداء حضرت امام حسین علیہ السلام؟ یِم أکِس ژیٖرۍ آیہِ، یِہِنٛدِ خٲطرٕ پَرو بیٚیہِ اَکہِ لَٹہِ حدیث۔ مولا امام حسین فرماوان، الناس عبید الدنیا، لُکھ کیٛاہ چھِ، کَمِکۍ غۄلام چھِ لُکھ؟ دُنیہٕکۍ۔ والدین لعق علی السنتہم، دیٖن چھُکھ تھوٚومُت لعق، لعق کَتھ چھِ وَنان؟ گژھان ؤنِو مےٚ کیٛاہ وَنان، لعق کَتھ چھِ وَنان؟ مِٹھایہِ پھوٚل۔ والدین لعق علی السنتہم، دیٖن ووٚنمُت چھُ مِٹھایہِ پھوٚلا، یہِ چھُکھ زیٚوِ پٮ۪ٹھ تھوٚومُت، اَتھ چھِ ژَہہ ژَہہ۔ یحوطونہ ما درت معائشہم، ییٖتِس کالس یہِ دیٖن فٲیدٕ دِوان چھُکھ، میچھر دِوان چھُکھ، تیٖتِس کالس کیٛاہ چھِ یہِ؟ دیٖن دار۔ ژَہان دیٖن۔ اَکہِ لَٹہِ اگر أمۍ دیٖنن پیچھر دیُت، فاذا محصوا بالبلا قل الدیان، تیٚلہِ چھِ دیٖن ژھٕنان کٲنٛسہِ ہُنٛد نٮ۪بر۔ ییٖتِس کالس سُہ شٲعر، ییٖتِس کالس تٔمِس دیٖن میچھر دِوان اوس، تیٖتِس کالس کیٛاہ اوس سُہ؟ دیٖندار۔ دیٖنن دیُت آز ٹیچھر۔ أمۍ کیٛاہ ژھُن دیٖن نٮ۪بر؟ أسۍ چھِ یِتھی۔ اَسہِ چھُ دُنیا نیوٗمُت سیٖریَس۔ اَسہِ چھُ دُنیا ژامُت نٮ۪صفہٕ کِہیٖنۍ۔ خداوندِ کریم فرماوان اَسہِ، یُس نہ أسۍ پَران چھِ عیٖد دۄہ چھِ سورہ اعلیٰ پَران۔ أسۍ وٕچھو دیٖندار، ریش چھُ وغیرہ۔ ضروٗری چھُنہٕ یہِ آسہِ پٔزۍ پٲٹھۍ دیٖندار۔ نہ، دیٖن گژھِ أنٛدرۍ کِنۍ تَرُن، یہِ گژھِ سَنُن۔ ہمیشہِ گژھِ دیٖنسٕے پٮ۪ٹھ روزُن۔ گوٚو، کٔژ قٕسٕم چھِ دیٖندارَس؟ اَکھ گوٚو دیٖندار، بیٛاکھ کیٛاہ گوٚو؟ دیٖن باز۔ دیٖن باز گوٚو یُس گِنٛدِ دیٖنَس سۭتۍ، گِنٛدِ۔ آز دیٖندار، پَگاہ نہٕ دیٖندار۔ ییٚمہِ وِزِ فٲیدٕ تَمہِ وِزِ دیٖن، ییٚمہِ وِزِ نہٕ فٲیدٕ تَمہِ وِزِ نہٕ دیٖن۔ مطلب، اسلام کُس ڈِمانڈ کران اَسہِ؟ ژٕ روز دیٖندارٕے۔ پکو حدیثن کُن، قرآن کوٚر۔ فرماوان آسمانی امامتُک ژوٗرِم آفتاب، ژوٗرِم خورشید، حضرت امام زین سید الساجدین، قطب السالکین، امام زین ال۔ فرماوان دپان، اگر تُہۍ وٕچھُن چھُو نا، کُس چھُ دیٖندار تہٕ کُس چھُنہٕ، کُس چھُ مومِن تہٕ کُس، وٕچھُن چھُنا اَسہِ مومِن کُس چھُ۔ مان ژٕ، پرٛٮ۪تھ کانٛہہ کَرِ دعویٰ، بہٕ چھُسو مومِن، بہٕ تہِ چھُسو وَنان، بہٕ چھُسو مومِن۔ وۄنۍ چھُ وٕچھُن مومِن کُس چھُ۔ امام فرماوان، بہٕ دِمو پانٛژھ فارمولا۔ کٔژ فارمولا؟ بہٕ وَنہٕ یِم پانٛژھ فارمولا۔ یِمَے پانٛژھ فارمولا آسہِ مجلِس تہِ۔ یِم پانٛژھ تہِ وَنہٕ بہٕ، مجلِس تہِ کَرٕ بہٕ۔ مگر أکِس شرطَس پٮ۪ٹھ وَنہٕ بہٕ، ییٚلہِ تُہۍ یِم پانٛژھ وَے زبٲنی یاد تھٲیِو۔ بہٕ چھُسو بوزناوان پَتہٕ۔ ڈانٛگر پوٗر کٮ۪ن چھو پَے، بہٕ چھُس نہٕ بوزناوان۔ تۄہہِ چھو نہٕ پَے۔ ہاں؟ یاد تہِ گژھِ روزُن۔ ہا، بہٕ اوسُس نہٕ جوک، مےٚ ووٚن نہٕ سیٖریَس۔ مےٚ تِژھ غلطی کَرٕ نہٕ بہٕ۔ تِژھ غلطی چھَس نہٕ بہٕ کَران۔ وۄنۍ کَتہِ تَرِ اَسہِ فِکرِ دیٖندار کُس چھُ، دیٖندار کُس چھُنہٕ؟ کانٛہہ اصوٗلا دِیِو۔ اصل نٮ۪ماز چھِ پَران سٲری، ریش چھِ تھاوان سٲری۔ کینٛہہ اصوٗلا گوٚژھ نا آسُن، ییٚمہِ سۭتۍ مےٚ پٔزۍ پٲٹھۍ باسہِ دیٖندار کُس چھُ۔ آسمانی امامتُک ژوٗرِم خورشید، ژوٗرِم آفتاب، سید الساجدین، حضرت امام زین العابدین علیہ السلام فرماوان، پانٛژھ اصوٗل ہسا چھِ، پانٛژھ فارمولا چھُ۔ پانٛژن جاین گژھِ مومِن پرکھاوُن۔ کٔژن جاین؟ پانٛژن جاین۔ پانٛژن جاین گژھِ مومِن پرزناوُن۔ پانٛژن جاین گژھِ مومِنس ٹیسٹ کرُن۔ مولا وَن کم کم جایہِ۔ گۄڈٕنِچ جاے، بسم اللہ الرحمن الرحیم، الورع فی الخلوۃ۔ مومن گژھِ تَمہِ وِزِ ٹیسٹ کرُن۔ مومن گژھِ تَمہِ وِزِ پرکھاوُن۔ گۄڈٕنِچ جاے، ییٚمہِ وِزِ مومن کُنُے زوٚنُے آسہِ، وٕچھنَس آسٮ۪س نہٕ کانٛہہ۔ وٕنکیٚس چھُس بہٕ تۄہہِ برونٛہہ کنہِ بِہِتھ، مےٚ چھِ دیٖندٲری ہاوٕنۍ۔ چھِنہ ہاوٕنۍ ضروٗری، چھِنہ دیٖندٲری؟ تۄہہِ تہِ چھو ہاوٕنۍ دیٖندٲری۔ آ، مےٚ چھِ دیٖندٲری۔ مگر کمال گوٚو نہٕ ییٚتٮ۪ن دیٖندٲری کینٛہہ۔ کمال گوٚو ییٚلہِ بہٕ کُنُے زوٚنُے آسہٕ۔ ییٚتٮ۪ن نہٕ مےٚ کانٛہہ تہِ وٕچھنَس آسہِ، کانٛہہ تہِ سَننَس آسہِ، تَتٮ۪ن اگر بہٕ دیٖندار درٛاس، تَتٮ۪ن اگر بہٕ تقویٰ گُزار تہٕ پرہیزگار درٛاس، سُہ گوٚو گۄڈٕنیُک پوینٹ۔ گوٚو مومن چھُ یِوان پرٛزناونہٕ اَنہِ گٔٹِس منٛز۔ مومن چھُ یِوان پرٛزناونہٕ کُنِرَس منٛز۔ ییٚلہِ مومن کُنُے آسہِ، تنہا آسہِ، اکیلا آسہِ، وٕچھنَس آسٮ۪س نہٕ کانٛہہ، کانٛہہ CCTV camera آسہِ نہٕ کُنہِ جایہِ لٲگِتھ کِہیٖنۍ، پَتہٕ گژھِ وٕچھُن اَتٮ۪ن چھا یہِ دیٖنسٕے پٮ۪ٹھ، تقویٰسٕے پٮ۪ٹھ کِنہٕ نہ۔ یہِ چھُ گۄڈٕنِچ جاے ییٚتٮ۪ن مومن پرٛزناونہٕ یِوان چھُ۔ یہِ چھُ گۄڈٕنِچ جاے۔ مثال کِتھ پٲٹھۍ دِمہٕ بہٕ، أسۍ پانہٕ أکِس گامَس منٛز چھُ اَکھ لٔڑکہٕ، اَکھ لٔڑکی اَکھ۔ پرٛون کال، 40-50 ؤری برٛونٛہہ۔ یہِ چھِ لٔڑکی شام پٔتۍ روتُل چھُ۔ یہِ درٛایہِ کُنی زٔنی گرِ۔ کُنی زٔنی۔ پکان چھِ۔ آیہِ اَتہِ۔ ژےٚ خۄش گژھی کر، مگر یاد تھاو، سُہ چھُ وٕچھان۔ حضرس منٛز تہِ، اَنہِ گٔٹِس منٛز تہِ، گاشَس منٛز تہِ، سُہ چھُ وٕچھان۔ یہِ گژھِ ژےٚ ذہنَس منٛز آسُن۔ خۄدا چھُ وٕچھان۔ اَکھ صحابی اَکھ اوس، تٔمۍ سُنٛد نیٚچوٗ اوس، عبداللہ ابن عمر اوس سُہ صحابی۔ یہِ ووٚتھ تہٕ گوٚو۔ أمِس ٲسۍ بیٚیہِ ترٛےٚ دوس سۭتۍ، سیٚکہِ صحرا کِنۍ چھِ پَکان، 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 تھٔکۍ ژھیٚنۍ، گرمہٕ کرٛاے چھِ، نہ چھَکھ ترٛیش، نہ چھُکھ بَتہٕ، نہ چھُکھ کھٮ۪ن چٮ۪ن، پونٛسہٕ چھِکھ۔ یار، یہِ کُس کٕنہِ؟ وۄنۍ وٲتۍ أکِس پۄہلا چھُ اَتہِ کٕنان، یہِ چھُ تیٖر، یہِ ہسا یہِ رَچھان یہِ پۄہل، یِم وٲتِس برٛونٛہہ کُن۔ دوٚپُس، ہے پۄہلہِ، اَسہِ کٕنکھ نا اَکھ کَٹھا اَکھ، أسۍ دِمو ییٖتۍ پونٛسہٕ، یہِ دِکھ نا اَسہِ ژےٚ موٗجۍ بۄچھِ سۭتۍ۔ وٕنکیٚنَس چھُس بہٕ مِمبرَس پٮ۪ٹھ بِہِتھ۔ بہٕ کَرٕ کَتھ زبردست سجٲوِتھ، مےٚ گژھِ نہٕ ہُکُر دُکُر کَتھِ گژھُن کینٛہہ۔ یا تۄہہِ تہِ اگر بہٕ کَتھ بیٚہمہٕ کَرنہِ، کُتٮ۪ن تہِ بیٚہمہٕ، کَتھ کَرٕ بہٕ سجٲوِتھ۔ یِم أسۍ پننہِ گَرِ چھِنہ صُبح پٮ۪ٹھ شام تام کَتھٕ کَران، زبانہِ منٛز چھِ أڑجہِ، بیٚیہِ وایہِ أسۍ استعمال کَران۔ اگر تِم سارے کَتھٕ ریکارڈ کَرو، پَتہٕ کَرو تِم لیٖک، تِم کَتھٕ یِم أسۍ گَرِ کَران چھِ، أسۍ بَرو نٮ۪بَر نیرنَس۔ أسۍ چھِ یِتھی۔ اَسہِ ما چھُ خۄداے اَصلی اَندَر وولمُتُے زَن؟ اَسہِ چھُ زیٚوِ وولمُت خۄداے۔ دِلہٕ سۭتۍ چھُنہٕ اَسہِ خۄداے وولمُت۔ اَپُز۔ جایَن یِوان پَرکھاونہٕ۔ گۄڈٕنِچ جاے کۄس گٔے؟ ییٚلہِ مومِن کُنُے۔ حضرت نوح علیہ السلام چھُ اِستاد۔ درٛاو شیطانہ اَپٲرۍ۔ حضرت نوح علیہ السلام، شیطانہ، ژٕ کوٚت درٛاکھ؟ یا نبی خۄدا، کینٛہہ نہ حض، مےٚ دوٚپ یَپٲرۍ گژھو أسۍ، یِم کَرو گُمراہ۔ دوٚپنَس، شیطان، مےٚ وَن تہٕ ژٕ، ژٕ کٔژَن جایَن چھُکھ اِنسانَس پوٗرٕ پٲٹھۍ کنٹرول کران، حٲصِل پوشان چھُکھ؟ یا نبی، ترٛٮ۪ن جایَن۔ ترٛٮ۪ن جایَن پوشہِ نہٕ مےٚ اِنسان۔ تیوٗت ایٖمان آسٮ۪س، ترٛٮ۪ن جایَن چھِ میٛٲنۍ رَز ٹایٹ آسان۔ تَمہِ سۭتۍ اگر اِنسان خبر کَتھ ژھرٛٹھ تہِ دِیہِ کینٛہہ۔ بس کۄس کۄس جاے؟ دوٚپُس، یا نبی، گۄڈٕنِچ جاے نا، ییٚلہِ نہٕ اِنسان آسہِ کُنُے زوٚنُے، محرم تہٕ نامحرم زٕے آسَن، یِم لڑکی تہٕ لڑکہٕ، تَتھ جایہِ آسَن، ییٚتٮ۪ن نہٕ بیٚیہِ ترٛیٚیِم سُنٛد یِنُک اِمکان آسہِ۔ شیطان دوٚپُس، یا نوح، مےٚ چھِ أمِس رَز آسان ٹایٹ، یہِ بہٕ یَژھٕ تہِ اَتٮ۪ن مۄکلہِ نہٕ یہِ کینٛہہ، بہٕ پوشہٕ پوٗرٕ۔ دوٚیِم جاے، تَمہِ وِزِ، ییٚمہِ وِزِ اِنسانَس شرارت کھسہِ، غصہٕ کھسہِ، تَمہِ وِزِ تہِ چھُ اِنسان آسان میٲنِس پوٗرٕ کنٹرولَس منٛز۔ ترٛیٚیِم جاے، ییٚمہِ وِزِ اِنسان فٲصلہٕ کَرِ دۄن تام، اَمہِ وِزِ تہِ چھُ یہِ قٲضی، یہِ فٲصلہٕ کَرَن وول میٲنِس اَتھَس منٛز آسان۔ اگر ایٖمان اوس، سُہ بچو، ایٖمان اوس نہٕ، بہٕ ژھٕنَن یہِ گُمراہ کٔرِتھ۔ گوٚو، پانٛژَن جایَن گژھِ مومِن پرکھاوُن تہٕ پرٛزناوُن۔ گۄڈٕنِچ جاے، ییٚلہِ تنہا آسہِ، أمِس آسہِ نہٕ کانٛہہ تہِ وٕچھنَس، اَتٮ۪ن وٕچھِ سُہ، یہِ نیرِ صحیح کِنہٕ یہِ نیرِ۔ دوٚیِم جاے وَنا بہٕ، کٔرِو بیٛاکھ صلوات۔ فرماوان سید الساجدین حضرت امام زین علیہ الصلوۃ والسلام فرماوان دوٚیِم جاے، الحلم عند الغضب۔ مومن کر چھُ یِوان بیٚیہِ پرٛزناونہٕ؟ مومن چھُ یِوان تَمہِ وِزِ پرٛزناونہٕ، ییٚمہِ وِزِ أمِس غضب کھسہِ، ییٚمہِ وِزِ أمِس غصہٕ کھسہِ، ییٚمہِ وِزِ أمِس شرارت، تَتٮ۪ن گژھِ مومن۔ اِنسان شرارت چھُ نا کھسان، أمِس چھُ أنٛدرٕ حِساب کِتاب سورُے نٮ۪بر نیران۔ اوٚتام چھُ آسان یہِ نرم زبردست، اَتہِ کُس۔ اوٚتام ٲس کران یہِ میچھِ میچھِ کَتھ۔ آ، أمِس برابر، أمِس چھُنہٕ کانٛہہ۔ یان شرارت کھٔژ، پَتہٕ چھُنہٕ أمِس کِہیٖنۍ یِوان اَتھِ۔ اَنٛد ہٮ۪تھ چھُ یہِ وایلنٹ گژھان۔ ییٚلہِ وۄنۍ مومِن پرزناوُن آسہِ، تیٚلہِ گژھِ پرزناوُن کَتھ جایہِ؟ ییٚلہِ أمِس شرارت، دوٚیِم جاے چھِ سُے، الحلم عند الغضب، شرارتس پٮ۪ٹھ گژھِ کنٹرول کرُن۔ ییٚلہِ تُلرِ چھِ شرارت کھسان، سُہ کیٛاہ دِوان؟ ٹوٚپھ۔ ییٚلہِ ژٮ۪تنَس چھِ شرارت کھسان، أسۍ تہِ چھِ ٹۄپہٕ دِوان۔ أسۍ کَم ٹۄپہٕ دِوان؟ تِم چھِ خطرناک ٹۄپہٕ۔ تُلرِ ہٕنٛز ٹۄپھ چھےٚ لگان 5-10 مِنٹَن، بس مۄکلیو۔ یُس چٲنۍ تہٕ میٲنۍ ٹۄپھ چھےٚ نا آسان، یہِ چھےٚ لگان دِلن۔ یہِ چھےٚ رِشتن ژھٕنان پھاس، پھاس تُلمٕژ یہِ چٲنۍ تہٕ میٲنۍ ٹۄپھ۔ یہِ چھَنہٕ 10 ؤرین تہِ أمِس دَگ مۄکلان۔ کنٹرول کرُن۔ امام زین العابدین علیہ الصلوۃ والسلام اَتھٕ چھلان، غۄلام ما چھُ ییٚتٮ۪ن، سرتَنہِ ہُنٛد بانہٕ چھُس اَتھَس کٮ۪تھ۔ سرتَنہِ ہُنٛد بانہٕ۔ غۄلام چھُ پھِران، دِوان آب، مولا چھُ اَتھٕ چھلان، غۄلامَس ژوٚل سرتَنہِ ہُنٛد بانہٕ اَتھٕ منٛز نیٖرِتھ، پیوٚو مولایہِ کائناتَس جبیٖنَس پٮ۪ٹھ، امام زین العابدینَس۔ جبیٖن ژھیٚنۍ، خوٗن گوٚو جٲری۔ مےٚ آسہِ نوکر گرِ، پتہٕ ژٔلۍ تٔمِس سرتَنہِ ہُنٛد بانہٕ اَتھٕ منٛزٕ۔ ییٚمہِ منٛز گوٚو تنگ۔ کیٛاہ چھُ یہِ شور گژھان؟ مےٚ آسہِ ہا اکھ نوکر گرِ، پتہٕ ژَلہِ ہا تٔمِس بانہٕ اَتھٕ منٛز نیٖرِتھ، پتہٕ کیٛاہ بخشس بہٕ؟ سوالٕے چھُنہٕ، سوالٕے چھُنہٕ۔ امام سید الساجدین حضرت زین العابدین علیہ السلامس یان أمِس غۄلامس اَتھٕ منٛز سرتَنہِ ہُنٛد بانہٕ نیٖرِتھ ژوٚل، یہِ پیوٚو امامس جبیٖنس پٮ۪ٹھ، جبیٖن ژھیٚنۍ، خوٗن گوٚو فوارٕکۍ پٲٹھۍ جٲری۔ مولا امام زین العابدین تٔتھۍ پٮ۪ٹھ أمِس غۄلامس۔ غۄلام بانٛبریو۔ غۄلامن پٔر آیت اکھ، قرآنس منٛز چھِ آیت، والکاظمین الغیظ والعافین عن، والکاظمین الغیظ، یِم شرارت ژاپان، والعافین عن الناس، یِم لوٗکن دِن عافیت، واللہ یحب المحسنین، خداے چھُ نیک لوٗکن پسند۔ غۄلامن پٔر یِہوٚے آیت، والکاظمین الغیظ۔ امام زین العابدین ووٚنُس، ہے، مےٚ ہا کٔر شرارت کنٹرول، وَن کیٛاہ چھِ؟ غۄلامن ووٚنُس، والعافین عن الناس۔ امامن دوٚپنس، مےٚ دِژمے عافیت، بیٚیہِ ما چھے کینٛہہ وَنُن؟ غۄلامن ووٚنُس، واللہ یحب المحسنین۔ امامن ووٚنُس، نیر گژھ وُنی کوٚرمُت درراہہِ خدا آزاد، تُل تھپھ۔ گوٚو ییٚلہِ مومِن ژےٚ پرٛزناوُن چھُے، کٔمِس کوٗتاہ آبہٕ تٔلۍ تہٕ کوٗتاہ آبہٕ پیٚٹھۍ چھُ، یہِ ما چھِ کَتھا یژ کران، وُچھ زِ شرارت أمِس کیُتھ نیرِ۔ یہِ ما شرارتہٕ وِزِ أمِس لٮ۪کن ہُنٛد فاشُک سُہ کیٛاہ چھُ گژھان یَلہٕ؟ یہِ وُچھ، أمِس ما چھِ نٔو CD لگان، نٔو چِپ لگان تَمہِ وِزِ۔ یہِ گٔے دوٚیِم جاے۔ کٔژ جایہِ وَنہِ مےٚ؟ دَپان ییٚلہِ پَگاہ قبرو منٛز سٲری نیران نا، أسۍ تہِ نیرو، تُہۍ تہِ نیٖرِو، یِکوَٹَے نیرو، گژھو جنتَس کُن۔ کینٛہہ مومِن واتَن 200 ؤرِیَس جنتَس، کینٛہہ واتَن 2 مِنَٹہِ۔ یعنی کٲشِر پٲٹھۍ کینٛہہ نیران باے روڈ، کینٛہہ نیران باے ایئر قبرو منٛز جنتس کُن۔ مثال، تَتہِ چھُنہٕ باے روڈ، باے ایئر۔ یِم وۄنۍ 2 گٲنٛٹہٕ تور واتان، پتہٕ یِم 2 وٕہٕرۍ یا 200 وٕہٕرۍ جنتس واتان، ہُم پرٛژھان ہُمن، "تُہۍ کیٛازِ وٲتِو سُلے؟ أسۍ نا وٲتۍ نہٕ سُلہِ، أسۍ ہا رُکٲے ہُتٮ۪ن تہِ، أسۍ رُکٲے ہُتھ ناکس نِش تہِ، ہُتھ پڑاوس نِش، یتھ پڑاوس نِش تہِ۔" یِم وننکھ، "یا تۄہہِ چھوا پاے، أسۍ کیٛازِ تُلۍ خۄدایَن قبرِ منٛز واتنٲوِن باے ایئر جنتس؟ اَسہِ ٲس اکھ خصلت اکھ دُنیاہس منٛز، سۄ کھٔژ خۄدایَس سٮ۪ٹھاہ۔" کیٛاہ خصلت؟ الحلم عند الغضب۔ ییٚلہِ تہِ اَسہِ غضب اوس نہ کھسان، ییٚلہِ تہِ اَسہِ شرارت اوس نہ کھسان، أسۍ نہ ٲسۍ نہٕ ژھٹان، أنٛدری اکھ بٔج گرم، أسۍ ٲسۍ گرٛۄکھ والان شرارتس سۭتۍ کٔرمٕژ۔ شرارت ژاپُن چھُ خۄدایَس سٮ۪ٹھاہ ٹٲٹھ۔ مومِن گژھِ پرزناوُن تیٚلہِ، ییٚلہِ کُنُے آسہِ، کُنُے زوٚنُے آسہِ۔ دوٚیِم پرکھ تَمہِ وِزِ، ییٚمہِ وِزِ غُصہٕ کھسٮ۪س، شرارت کھسٮ۪س۔ ترٛیٚیِم، الصدقۃ عند القلہ۔ مومِن گژھِ تَمہِ وِزِ پرزناوُن، ییٚمہِ وِزِ چندٕ آسٮ۪س ژھوٚرُے۔ تَمہِ وِزِ چھُ مومِن یِوان پرزناونہٕ۔ ییٚمِس یہِ رۄپیہِ 10 چندس آسان، سُے کرِ دیٖن، دیٖن، اسلام، اسلام۔ تٔمِس چھُ خۄش آسان، آ، دیٖندار، نٮ۪ماز۔ ییٚمہِ وِزِ ژھوٚر گژھِ، چندٕ ژھوٚر گژھِ، پتہٕ گژھِ وَنُن دیٖندار چھا کِنہٕ نہ، یہِ ما چھُ دیٖن بوزان۔ یہِ ما اوس تِتسٕے کالس دیٖندار، ییٖتِس کالس رۄپیہِ 10 چندس آسہٕ۔ ترٛیٚیِم جاے، مومِن گژھِ پرزناوُن تتٮ۪ن، ییٚلہِ یہِ اَتھٕ چھُنہٕ، یہِ چندٕ چھوٚن، چندٕ چھوٚن گژھِ، مۄکلیو أمِس سورُے حساب کِتاب۔ الصدقة عند القلة، قلتی منٛز صدقہٕ دیُن۔ ییٚلہِ نہٕ ژےٚ کِہیٖنۍ تہِ آسی چندس، تَمہِ وِزِ دِ صدقہٕ، قلتی منٛز۔ اکھ گوٚو، مےٚ چھُ رۄپیَس 1000 چندس، تُجِم 10 رۄپیہِ دِژم۔ یہِ گوٚو اَتھ وَنان اِنفاق، اَتھ چھُ ثواب۔ بیٛاکھ گوٚو، نہ، مےٚ آسہٕ 10 رۄپیہِ کُل، یِمے 10 رۄپیہِ تُجِم دِژم، اَتھ چھِ وَنان ایثار، قربٲنی، سیکریفایس۔ گوٚو مومن ییٚلہِ پرٛزناوُن آسہِ، ترٛیٚیِمہِ جایہِ پرٛزناوُن۔ کَتٮ۪ن؟ الصدقة عند القلة، قلتی منٛز صدقہٕ دیُن۔ تۄہہِ برونٛٹھ اوس شاید ٹایمز آف انڈیاہَس اکھ آرٹیکل چھُ مےٚ ووٚنمُت، أمِس رتن ٹاٹا چھُ اکھ، یُس نا ٹاٹا کمپنی پٮ۪ٹھ چھُ، أمِس اوس شاید ڈپریشن، اینزایٹی ٲس اکھ، فوبیا کیٛاہ اوس اکھ، اوس اَمے بٮ۪مارِ اوس ژوٚٹمُت۔ کمن کمن ڈاکٹرن کوٚر دِوان، اَسہِ سارے میڈیسن، کھیٚیِو سا، کھیٚیِو سا۔ پتہٕ ووٚن أمِس بیٚیہِ أکِس ڈاکٹرس نِش گوٚو، دوٚپنس، نہ، بہٕ دِمے ژےٚ اکھ چیٖزا اکھ۔ ژٕ گژھ، ژےٚ چھُے دوا ووا کھٮ۪نٕچ ضروٗرت۔ ژٕ گژھ غریٖبن بٲگراو ژٕ پانے۔ ژٕ بٲگراو یِمن صدقہٕ۔ ژٕ وٕچھ پننیو أچھو گژھن یِم غریٖب چانٮ۪ن رۄپین آرام، ژےٚ میلی سکوٗن۔ باضٲبطہٕ دیٛاونٲوِن ٹٮ۪نٛٹ رتن ٹاٹا، ٹٮ۪نٛٹ۔ ٹٮ۪نٛٹن منٛز أنِن غریٖب، بۄچھِ ہٹۍ، ژھیٚنۍ مٕتۍ، کیٛازِ ہِندُستانَس چھُ تۄہہِ پَیی ییٚتہِ کۭتیٛاہ چھِ لوٗکھ۔ أنِن، بیٚہنٲیِن تہٕ کھیٛٲیِن پننٮ۪ن پونٛسن بتہٕ۔ پتہٕ بیوٗٹھ پانہٕ تٔتی وٕچھان اوس یِمن۔ یعنی میٛانٮ۪ن پونٛسن چھِ لُکھ کران عٲش۔ سورُے مۄکلیو، دِل گوٚو تٔمِس سیٹ، اطمینان بیوٗٹھ۔ ڈپریشن، یہِ چھُ صدقہٕ دِنس، بیٛاکھ کھیٛاونس چھُ یہِ فٲیدٕ۔ بیٛاکھ کھیٛاونس چھُ یہِ فٲیدٕ۔ گوٚو مومن یِوان پرٛزناونہٕ پانٛژن جاین۔ گۄڈٕنِچ جاے، ییٚلہِ مومن کُنُے زوٚنُے۔ کُنُے چھُ یہِ، مگر یہِ ما چھُ تِم، ییٚلہِ تہِ سون جوان موبایل اَتھس کٮ۪تھ، پتہٕ گژھِ تَتھ جایہِ، ییٚتہِ نہٕ کانٛہہ وٕچھنَس آسٮ۪س۔ وۄنۍ یۄس أمِس فاحشاتٕچ سایٹ خۄش گژھِ، سۄ وٕچھِ۔ وٕچھنَس ما چھُس کٕہٕنۍ۔ مگر اَتٮ۪ن تھٲیِو یہِ یاد، وٕچھان چھُم نہٕ کانٛہہ، ألم یعلم بأن اللہ یریٰ، سُہ چھُم وٕچھان۔ ییٚمِس وٕچھُن، کانٛہہ چھُے نہٕ وٕچھنَس، مگر سُہ چھُے وٕچھنَس۔ یہِ تھاو ذہنَس منٛز، جوانا، یہِ تھاو ژٕ ذہنَس منٛز، سُہ چھُے وٕچھنَس۔ یہِ چھُ مایِک، یہِ چھُ مےٚ نِش 1 فُٹ دوٗر۔ اَمہِ مایِک کھۄتہٕ نزدیٖک چھا کانٛہہ نفرا ییٚتٮ۪ن مےٚ نِش؟ اکھ چیٖز چھُ اَمہِ نِش نزدیٖک، سُہ گوٚو یہِ شیٖشہٕ، یُس مےٚ لٲگِتھ سپیکس۔ یہِ چھُ یِہوٚے اکھ ٲنٛٹ دوٗر مےٚ نِش۔ اکھ ٲنٛٹ تہِ چھُنہٕ پوٗرٕ دوٗر۔ اَمہِ شیٖشہٕ کھۄتہٕ نزدیٖک چھا کانٛہہ چیٖزا مےٚ؟ آ، یہِ وٲج چھےٚ نا، یۄس پوٗرٕ پٲٹھۍ مٕسلَس سۭتۍ چھُ۔ اَمہِ کھۄتہٕ نزدیٖک چھا کانٛہہ چیٖز؟ اہن سا، مٕسلہٕ پانہٕ، یُس پیسٹ مےٚ پٮ۪ٹھ کٔرِتھ چھُ۔ مٕسلہٕ کھۄتہٕ نزدیٖک چھا کانٛہہ چیٖز؟ شاہ رگ، یُس أنٛدٕرۍ کِنۍ ییٚتٮ۪ن چھِ۔ نیٚبرِم شاہ تُلان تہٕ ترٛاوان۔ یہِ چھُ ساروی کھۄتہٕ نزدیٖک مےٚ۔ خۄدا فرماوان، "ونحن اقرب الیہ من حبل الورید۔" بہٕ چھُسے ژےٚ اَمہِ شاہ رگہِ کھۄتہٕ تہِ زیادٕ نزدیٖک۔ ژٕ سونٛچکھٕے یوت گۄناہ، بہٕ کرٕ ہا گۄناہ، بہٕ کرٕ ہا گۄناہ۔ سونٛچکھٕے یوت، مےٚ لٔج پَے ژےٚ چھُے گۄناہ کرُن۔ بہٕ چھُسے اَمہِ شاہ رگہِ کھۄتہٕ تہِ زیادٕ نزدیٖک۔ لہذا یُس یوٗت نزدیٖک چھُ، ژٕ کرکھا تٔمِس برونٛہہ کنہِ گۄناہ؟ مومن یِوان پرکھاونہٕ یِمنٕے جاین۔ اکھ گۄڈٕنِچ جاے، ییٚلہِ مومن کُنُے زوٚنُے آسہِ، وٕچھو کوٗتاہ پاک نیرِ۔ دوٚیِم جاے، ییٚلہِ مومنس شرارت، وٕچھو کۭژاہ ٹۄپہٕ دِیہِ۔ ترٛیٚیِم جاے، ییٚلہِ مومن چندٕ چھوٚن، چندٕ آسہِ ژھوٚرُے۔ ژوٗرِم جاے، الصدقۃ عند الخوف۔ مومن گژھِ پرٛزناوُن تَمہِ وِزِ، ییٚمہِ وِزِ أمِس خوف آسہِ، بھیٖم آسہِ، وحشت آسہِ، مگر خوفس تہٕ بھیٖمس تہٕ وحشتس منٛز چھُ أمِس پوٚز وَنُن۔ اَتٮ۪ن گژھِ مومن پرٛزناوُن، چھا نہ چھا؟ وَلہٕ پرٛژھو امام جعفر صادق علیہ السلام اکھ کتھ۔ مولا، أسۍ چھِ سٲری وَنان، بہٕ تہِ چھُسو مومن، ژٕ تہِ چھُکھ مومن۔ مےٚ وَن، اصلی مومن کُس گوٚو؟ امام صادق علیہ السلام فرمان، "ولا تنظروا الی طول رکوعہم و طول سجودہم۔" مہ ترٛاو نظر لُکن ہٕنٛدٮ۪ن زیٹھٮ۪ن رکوعن تہٕ زیٹھٮ۪ن سجدن کُن۔ ہے، فلٲنۍ چھُ نٮ۪ماز پران أکِس گٲنٛٹس تٔتی، اوکُن گٔژھۍ، اَتہِ لٔگی دھوکہٕ۔ وۄنۍ اگر ژےٚ وٕچھنُے چھُے نا ایمان کوٗتاہ چھُس، آبہٕ تٔلۍ کوٗتاہ چھُ، آبہٕ پٮ۪ٹھ کوٗتاہ چھُ، دۄن چیٖزن کُن وٕچھ۔ کیٛاہ؟ ولكن انظر إلى صدق الحديث وأداء الأمانة۔ وٕچھ پٔزۍ یور کوٗتاہ چھُ تہٕ امانت دار۔ یِم زٕ چیٖز چھِ، تیٚلہِ چھُ مومِن۔ گوٚو مومِن پرٛزناوُن پانٛژن جاین۔ ژوٗرِم جاے، تَتٮ۪ن ییٚلہِ أمِس پوٚز وَنُن۔ گوٚو یِتھَے پٲٹھۍ پوٚز وَنُن، سٲرٕے ماحول چھُ خُشگوار، مےٚ نیوٗ پوٚز ؤنِتھ، درٛاس پانَس سَمکھو بہٕ گرٕ۔ بیٛاکھ گوٚو نہ، خطرٕ چھُ۔ میٲنِس پوٚزِس پٮ۪ٹھ ہیٚکہِ طوٗفان ؤتھِتھ، میون جان ہیٚکہِ گٔژھِتھ، تَتٮ۪ن تہِ گژھِ پوٚز وَنُن۔ مومِن چھُ أتی پرٛزناوُن۔ ؤنِو سا، کٔژَن جایَن چھُ مومِن یِوان پرکھاونہٕ؟ گۄڈٕنِچ جاے کیٛاہ وَنے مےٚ؟ ہاں؟ دوٚیِم؟ ترٛیٚیِم؟ ژوٗرِم؟ تیٚلہِ وِزِ ییٚمِس ییٚمِس وحشت آسہِ، بیم آسہِ، خوف آسہِ، تَمہِ وِزِ۔ پوٗنٛژِم تہٕ ٲخری جاے۔ بہٕ کَرٕ مجلِس تمام۔ یعنی بہٕ وَنہٕ عربی یوتَن، تۄہہِ تَگہِ سارنٕے اَتھ ٹرانسلیٹ، ییٖژ عربی ہَن چھِ اَسہِ سارنٕے تَگان۔ پوٗنٛژِم جاے، ییٚتٮ۪تھ مومِن چھُ پرٛزناونہٕ یِوان، سُہ کیٛاہ گوٚو؟ الصبر عند المصيبة۔ تسا ؤنِو۔ مُصیٖبت وِزِ۔ ہے، یہِ ما چھُ مُصیٖبت وِزِ وایلنٹ گوٚمُت؟ آ خۄدایا، یَتھ کیٛاہ گوٚو یہِ؟ نہ۔ یہِ گژھِ مُصیٖبتَس پٮ۪ٹھ صبر۔ خۄدایا، اَدٕ ژےٚ زوٚنتھَس بہٕ اَتھ لایق، کینٛہہ نہٕ پَرواے، بہٕ دارَے تَنگ۔ اور یہِ اوس میانے خٲطرٕ غۄربت، پرواے نہٕ کینٛہہ، بہٕ دارے تنگ۔ بیٛاکھ گوٚو، خۄدایا، بہٕ کیٛازِ چھُس غریٖب؟ أتھۍ پٮ۪ٹھ آنچل حساب خۄدایا۔ تٔمِس پَے، یہ اس کا پروگرام ہے۔ تٔمِس ژٕ خۄدٲیی کران، ژٕ کر پان بندگی۔ ژٕ کر پان بندگی۔ دَپان چھِ پگاہ جنتس منٛز سٲری، کانٛہہ چھُ آسان بٮ۪مار، ژٕ 6 رٮ۪تھ کٔرِتھ ٲسۍ کٲنٛسہِ بٮ۪مارٕے بسترس منٛز پیوٚمُت پتھ کُن۔ خۄدایا، مےٚ کیٛاہ اوسُے کھیوٚمُت ژےٚ؟ میون ہمسایہِ رٔٹۍ زٮ۪ن، بہٕ کیٛاہ، مےٚ ترٛاو یَلَے۔ مےٚ منٛز چھُ یُتھ تہِ آسان۔ أسۍ چھِنہٕ ییٚتہِ، مثال۔ دَپان ییٚلہِ پگاہ جنتس منٛز سٲری اَژَن، عٲبِد تہِ اَژَن، عٲلِم تہِ اَژَن، عٲرِف تہِ اَژَن، زٲہِد، تمام اَژَن، پتہٕ وٕچھَن یِم جنتس منٛز آسہِ تھوٚز تھزر اکھ، بالا دٲرا اکھ، یہِ آسہِ سجٲوِتھ۔ یِم وَنَن سٲری خۄدایَس، خۄدایا، أسۍ تہِ کھسو اور۔ خۄدایا وَنہِ، نہ، اور نہٕ کینٛہہ۔ تُہۍ گٔژھِو، تۄہہِ پنٛنہِ مۄکھٕ کٔرِو عٲش جنتس، اور دِمو نہٕ بہٕ کھسنہٕ کینٛہہ۔ خۄدایا، یہِ کِہِنٛدِ خٲطرٕ چھُ سجٲومُت تٔمۍ، ییٚلہِ نہٕ اور تہِ کھسنَے؟ مےٚ پرُژھ امام جعفر صادق علیہ السلام، مولا، یہِ جنتُک تھزر کٕہٕنٛدِ خٲطرٕ؟ مولا دیُت اورٕ مےٚ یہِ جواب واپس، إن في الجنة منزلة لا يبلغها أحد إلا بالابتلاء في جسده۔ جنتس منٛز آسہِ بالا درا سجٲوِتھ، تھزرا اکھ، اور دِیہِ نہٕ خۄدا کٲنٛسے کھسنہٕ، فقط تٔمِس ییٚمۍ زُو رٔنٛگۍ آسہِ تکلیف تُلمُت۔ بیٛاکھ صلوات پَرو تیٚلہِ۔ فقط تٔمِس ییٚمِس زُو رٔنٛگۍ آسہِ تکلیف۔ میون دوس آو وۄنۍ، مگر مےٚ چھِ وۄنۍ مجلس، میون ٹایم تہِ مۄکلیو۔ یہِ ترٛٲے لیٹ پہمتھ۔ گوٚو، پانٛژن جاین چھُ مومِن یِوان۔ مُصیٖبت پیٚیَس، تکلیٖف پیٚیَس، پرٛزناوُن۔ وٕچھ، نیریا، نیریا، پاس نیریا کِنہٕ ژھوٚرُے دعوا، بہٕ سوکُس تام۔ مےٚ برابر چھُنہٕ کٕہٕنۍ۔ دِژ گام۔ ژٕ وٕچھ۔ یِم پانٛژھ فارمولا گژھن پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ ترٛاوٕنۍ۔ پانٛژھ اصوٗل گژھن پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ ترٛاوٕنۍ۔ أمۍ سُنٛد أنٛدرٕ نیٚبرٕ چھُ نیران أتی، أتی۔ الصبر عند المصيبة۔ مُصیٖبتس منٛز صبر۔ مُصیٖبتس منٛز صبر۔ یِمن یِوان فریاد، ہاے ہے، یتھ کیٛاہ؟ حضرت آیت اللہ باقر صدر، صدامن شہیٖد کوٚر۔ أمِس ٲس بیٚنہِ، بنت الہدیٰ اوس أمِس ناو۔ مجتہدہ، عالمہ، فقیہ۔ گُرۍ سوٲرۍ کران، یہِ پیٚیہِ گُرِ پٮ۪ٹھ ؤسۍ، گۄڈٕے پھُٹ أتی۔ آیہِ سٲری طالبات والبات، آے بنت الہدیٰ، آے ژےٚ کوٚر۔ دوٚپُن، نہ کِہیٖنۍ نہٕ، شُکُر خۄدایَس کُن، مےٚ پھُٹ گۄڈ۔ نہ شُکُر کَتھ پٮ۪ٹھ؟ دوٚپُس، نہ، مےٚ چھِنہ پَے، خۄدایَن دیُت مےٚ یہِ مُصیٖبت ییٚتہِ، مےٚ چھےٚ پَے اَمہِ بدلہٕ کۭتیٛاہ گۄناہ آسَن خۄدایَس میٲنۍ ڈِلیٖٹ۔ حدیث چھُ مےٚ مدِ نظر، ٲخری حدیث پَرٕ بہٕ تمام۔ فرمان رسالت مآب، نبی اعظم امیر کائنات حضرت محمد مصطفیٰ فرماوان، ہُمن لیلہ کفارۃ السنہ۔ ہُما گوٚو تاپھ، تاپھ کھسُن۔ ہُمن لیلہ، اکہِ رٲژ ہُنٛد تاپھ۔ ییٚلہِ أکِس مومنس چھا تاپھ کھسان، تاپس منٛز چھِ اکھ نرِ زنٛگ پھٕٹرٲوِتھ، کمرس دگاو، خدایا، نِندٕر چھنہٕ، خۄشُک گوس، موٗدُس۔ ہُمن لیلہ، اگر أکِس مومنس أکِس رٲژ تاپھ کھسہِ، کفارۃ السنہ، یہِ چھُ أمِس أکِس ؤری کٮ۪ن گۄناہن ہُنٛد کفارٕ۔ اگر کٲنٛسہِ اولاد روزِ، نیٚچوٗ مَرِ، أمِس کۭتیاہ کَرِ خۄدا، اَمہِ بدلہٕ کیٛاہ دِیہِ أمِس خۄدا؟ سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام سُنٛد صبر تہِ وُچھ، الصبر عند المصیبہ، صبر تہِ وُچھ۔ ژٕ وُچھ صبر تٔمۍ سُنٛد کہِ مقتلس منٛز استاد خوٗنہِ علی اصغر اتھس روٚٹ۔ پتہٕ ہووُن خۄدایس، ووٚن، خۄدایا، یہِ چھُ میانہِ خٲطرٕ سہل وُچھُن۔ کیٛازِ؟ ژٕ چھُکھ وُچھان، یہِ چھُ تھوڑا چانہِ خٲطرٕ۔ وقتِ ٲخر دپان، یہِ چھُ اَسہِ سارنٕے یاد، ہل من ناصر، اصلی چھِ ترٛےٚ آلو امامس۔ ہل من ذاب، چھا کانٛہہ یِنہٕ وول، ؤلِو۔ ہل من مغیث، چھا کانٛہہ سوزن وول، بوٗزِو۔ ہل من معین، چھا کانٛہہ مددگارا، ؤلِو، ؤلِو۔ نہ کہِ مےٚ کٔرِو مدد، بہٕ کرو تٔمِس مدد جنتس نِنہٕ خٲطرٕ۔ ہل من ناصر، چھا کانٛہہ مددگارا ییٚتٮ۪ن دیٖنس کرِ مدد وٕنکیٚس؟ کٕہٕنۍ چھُنہٕ۔ فقط ییٚلہِ سٲری شہیٖد گٔے، وۄنۍ چھُ شُرِتھ معصوٗم چھُ علی اصغر علیہ الصلوۃ والسلام۔ أمۍ تہِ بوٗز یہِ آلو، أمۍ ژھُن پنُن پان منٛزٕ منٛزٕ پتھر دٲرِتھ۔ آب روٚٹ۔ ژھُن پنُن پان منٛزٕ منٛزٕ۔ کیٛازِ؟ یعنی گویا أمۍ سُنٛد چھُ یہِ اعلان یِہوٚے کہِ بابا، ژےٚ ما روٗدُے وۄنۍ کانٛہہ، وۄنۍ یہِ مے مٲدان۔ حضرت امام حسین علیہ السلام آو، کۄچھِ کٮ۪تھ تُلُن علی اصغر۔ پتہٕ پتہٕ درٛایہِ اوترٕ موج، اُمہِ رباب۔ کیٛازِ؟ زانہِ سۄے موج، ییٚمِس اَڑٕ پھوٚل غۄلام راوِ۔ پتہٕ پتہٕ درٛایہِ امام حسین درٛاو علی اصغر ہٮ۪تھ، پتہٕ پتہٕ درٛایس موج، مولا، ٹھہراو کرکھ نا کینٛژھس کالس، مےٚ دِ ہا نا أکِس لمحس اصغر واپس۔ ژٕ کیٛاہ کرکھ علی اصغرس؟ بہٕ ونس کتھ کینٛہہ، بہٕ کرس وصیت۔ ماجہِ نیوٗ علی اصغر اندر۔ اتہِ کیٛاہ کوٚرُس؟ أمۍ ماجہِ تھٲوِس نٔرۍ ؤٹِتھ۔ لۄکُٹ بچہِ، ماجٮ۪ن چھُنہ امان آسان۔ لۄکٹُے مۄکٹُے دَجہِ ہنا گٔنٛڈنَس کمرس۔ أچھن گوٚنٛڈنَس سۄرمہٕ لوگنَس۔ مستس کٔرنَس کنٛگٕنۍ۔ دوٚپنَس، "میانہِ اصغر گوٚبرِ نیر، بہٕ کرے صرف ترٛےٚ وصیت۔ میانہِ گوٚبرٕ لٔجیا موج قۄربان گوٚبرا، ییٚلہِ تیٖر یی نا ژھرٛٹھ دِہم تَمہِ وِزِ۔ ییٚلہِ تیٖر یی، ژھرٛٹھ دیٖزٮ۪ن، ژھرٛٹھ دیٖزٮ۪ن۔ دوٚیِم وصیت کرے، ییٚلہِ شہیٖد گژھکھ، پتہٕ واتکھ پننہِ دٮ۪دِ جنابِ زہراہس نِش، سۄ ونی ترٛیش چےٚ گوٚبرا، ژےٚ ماجہِ کنٛگٕنۍ چھنَے کٔرمٕژ، ژےٚ ماجہِ سۄرمہٕ چھُنَے لوگمُت، ژےٚ ماجہِ نٔوۍ پلو چھِنَے لٲگمٕتۍ، میانہِ گوٚبرا یہِ بُتھ کیٛاہ چھُنَے نِچھومُت؟ اصغر، دٮ۪دِ وَنہِ دٮ۪دی، اَسہِ تہِ اوس یہِ کربلاہس منٛز چیوٚن کیُتھ تہِ آب۔ اَسہِ اوس یہِ کربلاہس منٛز چیوٚن کیُتھ تہِ آب۔ ترٛیٚیِم کتھ میانہِ ترٛیشہِ ہتہِ گوٚبرٕ، ییٚلہِ شہیٖد گژھکھ، پتہٕ واتکھ پننِس بٔڑِ بابس ساقی کوثرس نِش، علی مرتضیٰ ہس نِش، سُہ ونی ترٛیشہِ ہتہِ گوٚبرا ترٛیش چکھا؟ علی اصغر ترٛیش نہ مٲنۍ زِ چیٚنۍ۔ دوٚپنس، بٔڑِ بابا، بہٕ نہ چمے نہٕ ترٛیش، بہٕ نہ چمے نہٕ ترٛیش، مےٚ چھِ وُنہِ ٹٲٹھ بیٚنہِ جنابِ سکینہ ترٛیشہِ ترٛیشہِ کران۔ درٛاو امام حسین علی اصغر ہٮ۪تھ۔ ؤلِتھ درٛاو، شہیٖد گوٚو علی اصغر، امام حسین پکان واپس۔ ستھ قدم برونٛہہ، ستھ قدم واپس۔ دپان، کُس بُتھ ہا پوٚتُر ماجہِ اُمہِ ربابس؟ یورٕ نیوٗم علی اصغر سٲلِم، اورٕ اوٚنُم چھۄکہٕ لد گۄلاب۔ أمِس تیٖر آمُت دہانس، ترٛیشہِ گٔیہِ تیٖر آمُت دہانس۔ امام حسین آو علی اصغر کۄچھِ کٮ۪تھ ہٮ۪تھ، اُمہِ رباب درٛایہِ۔ تمام کائناتٕکۍ ملائک چھِ وٕچھان، تِم آسن نا ونان، یا حسین، یہِ چھُ چانہِ جگرُک طاقت، یا حسین، یہِ چھُ چانہِ جگرُک طاقت۔ سید الشہداء برونٛہہ برونٛہہ، پتہٕ پتہٕ گوٚبرٕ موج، علی اصغر کۄچھِ کٮ۪تھ۔ امام حسینن کٔر شمشیر نالہٕ، لٲجِن لۄکٹہِ مۄکٹہِ قبرِ ہنا کھنٕنۍ۔ دوٚپنس، رباب، ترٛاوُن علی اصغر تاپہٕ تٔژِس سیٚکہِ پٮ۪ٹھ۔ أمۍ ماجہِ کیٛاہ کوٚر؟ أمۍ تُل علی اصغرن نازُک بدن، ترٛووُن تاپہٕ تٔژِس سیٚکہِ پٮ۪ٹھ۔ یہِ موج کیٛاہ کران پوٚتُر امارٕ؟ تاپہٕ تٔژ سیٚکھ، علی اصغرن نازُک بدن، لۄکُٹ بدن، زاوان تِمے ماجہِ، یِمن لۄکٕٹۍ اولاد راوان، پتہٕ والان تِمن میٚژِ۔ یہِ موج کیٛاہ کران؟ یہِ چھےٚ تاپہٕ تٔژ سیٚکھ تُلان تہٕ ترٛاوان۔ سیٚکھ ترٛٲونس کھۄرن پٮ۪ٹھ، سیٚکھ ترٛٲونس زنٛگن پٮ۪ٹھ، سیٚکھ ترٛٲونس سیٖنس پٮ۪ٹھ، سیٚکھ ترٛٲونس ۂٹِس پٮ۪ٹھ۔